درویش اکھ آسہِ، تٔمِس اوس ناو رحیم خان ناو۔ تٔمِس ییٚلہِ کانٛہہ گژھِ ہا تہٕ تٔمِس ٲس پٔری اکھ خبر وَنان، دوٚپنَس، "گژھ بونہِ ناگہٕ پٮ۪ٹھ نِزِ بونہِ لٔنٛڈ پھٕٹرٲوِتھ، یہِ زٲلۍ زِ دانَس منٛز، پَتہٕ پیٖسۍ زِ یہِ تہٕ یِہوٚے لٲگۍ زِ اَتٮ۪تھ، ییٚتٮ۪تھ تکلیٖف چھُے۔" تَمہِ سِنہِ سۭتۍ اوس تٔمِس فرق گژھان، ییٖژ ٲس ییٚتٮ۪تھ اَمِچ آسان۔ بۄنہٕ کَنٮ۪ن یہِ بوٗنۍ چھَنہ بٔڑ بوٗنۍ، ناگ چھُ اَکوے اَتھ تَل، بوٗزتھٕ حظ؟ ییٚمہِ وقتہٕ اَتھ أسۍ صفٲیی ٲسۍ کَران کہِ اَمہِ وقتہٕ آسہٕ اَتھ منٛز، اَتھ ناگَس منٛز آسہٕ گاڈٕ زٕ۔ نر تہٕ مادٕ ٲس اَتھ منٛز گاڈ۔ سۄ ٲسۍ أسۍ کھالان بالٹیٖنَس منٛز، سۄ ٲسۍ أسۍ تھاوان پَتہٕ ہیٚرِ کَنہِ، یوٗت کال أسۍ ناگَس صفٲیی کَرو، پَتہٕ ٲسۍ ترٛاوان بیٚیہِ اَتھ منٛز۔ یہِ چھِ سَنٕنۍ لایق کَتھ کہِ اگر نر تہٕ مادٕ زٕ آسَن، تِم ما روزَن زٕے؟ تِمَن چھَنہ بَچہٕ کٔشی آسان، تِم آسَن نا ناگ بوٚرمُت گاڈَو سۭتۍ؟ نہ، تِم آسہٕ واریاہَس کالَس، اَسہِ وٕچھِ تِمَے زٕے آسہٕ آسان۔ مطلب، تِمَن اوس تاج آسان پٮ۪ٹھ کَنہِ، تِمَے زٕ آسان۔ بیٚیہِ ٲسۍ أسۍ ترٛاوان ناگَس منٛز، تِم آسہٕ بیٚیہِ زٕ، بیٚیہِ ؤری ٲسۍ تِم بیٚیہِ آسان تِتھَے پٲٹھۍ۔ اَکہِ ؤری حظ کھوٚت سہلاب یَتھ، یَپٲرۍ آو سہلاب تہٕ اَتھ ناگَس آو سہلاب منٛز، تِم گاڈٕ زٕ کھژٕ ہیوٚر دۄنوَے۔ تِمن یی سہلابن، تِم ترٛایَن بۄنہٕ کَنہِ۔ اَکھ ٲس مٔمٕژ، بیٛاکھ ٲس رژھا وُنہِ، زُو اوس تٔمِس تہٕ سۄ کھٲج اَسہِ تہٕ سۄ تہِ مٔیہِ پَتہٕ۔ کہِ ناگ چھُ اوسمُت اَتٮ۪تھ، یِہٕنٛز بیٹھک چھِ ٲسمٕژ ییٚکیٛاہ ییٚتٮ۪تھ حظ، ہُتٮ۪تھ وضوٗ کَرُن، ییٚتٮ۪تھ چھِ یِم ٲسمٕتۍ عبادت کَران ییٚتٮ۪تھ، اَتٮ۪تھ ٲس بِلکُل جاے شیٖرِتھ ٹھیٖک پٲٹھۍ۔ اَسہِ بدلوو نا وۄنۍ یہِ جاوید صٲب آو تہٕ جاوید صٲبَن دوٚپ، ہے، اَستان چھُ بَناوُن ییٚتٮ۪تھ۔ ییٚمہِ ساتہٕ اَسہِ ییٚتٮ۪تھ بہبوٗد یَتھ ترٛٲو اَستانَس، یہِ آب کھوٚت گۄڈٕنٮ۪تھ، یہِ ووت یوٚتَتھ۔ یہِ چھِ نٔو کرامات۔ آب کھسہِ حظ بۄن، کھسہِ ہا کِنہٕ ہیوٚر وَسہِ یہِ؟ یہِ وَسہِ ہا بۄن۔ مگر یہِ کھوٚر علمدارَن، تٕہٕنٛدِ برکت سۭتۍ یہِ کھوٚت یوٚتَتھ۔ یہِ بَنیو اَسہِ بیٛاکھ توٚبرُک ییٚتٮ۪تھ۔ بیٚیہِ اوس نہٕ یَتھ جایہِ پَکَس سۭتۍ اوس نہٕ چھیٖڑِتھ ہٮ۪کان کانٛہہ۔ أسۍ ہٮ۪کہو نہٕ یَتھ تھوڑا میٚژِ پیوٗنٛت تہِ ہٮ۪کہو نہٕ أسۍ ییٚتٮ۪تھ رُلِتھ کِہیٖنۍ، یا پَتہٕ ہٮ۪کہو لٔنٛڈ ژٔٹِتھ۔ نہ، جاوید صٲبَن دوٚپ، دوٚپُن، مےٚ چھُ لاگُن یَتھ ڈوزر حظ لوگُن یَتھ۔ یَتھ لوگُن ڈوزر۔ ساروی دوٚپ، دوٚپُکھ، ہے، أمِس چھُ وۄنۍ جان دیُن تہٕ اَتھ بَنہِ نہٕ وۄنۍ۔ ناگس منٛز باغ چھُ تختَے، اَدٕ کم بختَے سٔنۍزے زانٛہہ۔ بونٮ۪ن ناگس منٛز باغ چھُ تختَے، اَدٕ کم بختَے سٔنۍزے زانٛہہ۔ کیٛازِ چھُکھ وَنان ییٚتہِ چھُنہٕ کینٛہہ تَے، اَدٕ کم بختَے سٔنۍزے زانٛہہ۔ کیٛازِ چھُکھ وَنان ییٚتہِ چھُنہٕ کینٛہہ تَے، اَدٕ کم بختَے سٔنۍزے زانٛہہ۔ عشقٕچ شرٛاکھ پیٚیہِ یَس وٲنِج تَے۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ الا اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ آمنت باللہ صدق اللہ العلی العظیم۔ یتھ واوٕ حالے ژونٛکُس زالے، یتھ واوٕ حالے ژونٛکُس زالے، تِلہٕ کنۍ زالُس علم تہٕ دیٖن، پر کتھ ترٲوِتھ سۄ کتھ پالے، سورُے علم چھِ الف لام میٖم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس شاہد لطیف بونین تہٕ بہٕ چھُس وٕنکیٚس موٗجوٗد درگاہِ حضرت شیخ العالم رحمۃ اللہ تعالیٰ علیہ، واقع بونین ناگ، بونِس اندر یۄس یہِ خوٗبصوٗرت زیارت چھِ۔ اگر ییٚمہِ زیارتہِ ہٕنٛز کتھ کرو، ییٚتٮ۪تھ چھِ یہِ قدیٖم اکھ زیارت، تہٕ مگر آستان شریٖف آو پٔتمیو کینٛژھو ؤریو پٮ۪ٹھٕ ییٚتٮ۪تھ کانسٹرکٹ کرنہٕ تہٕ وُنہِ چھِ امِچ کٲم انڈر کانسٹرکشن۔ بونِس، حلقے بونِس اندر چھِ یہِ خوٗبصوٗرت اکھ جاے، ییٚتٮ۪تھ تشریٖف چھُ تھوٚومُت حضرت شیخ العالم رحمۃ اللہ تعالیٰ علیہ۔ تِم چھِ أکِس دورس اندر یور آمٕتۍ اور ییٚتٮ۪تھ چھُکھ کینٛہہ کال خٲطرٕ قیام کوٚرمُت۔ تہٕ تَمہِ پتہٕ چھِ ییٚتٮ۪تھ تِہنٛدِس یتھ آستانہِ شریٖفس اندر احترام یِوان کرنہٕ۔ اگر أسۍ وٕچھو، ییٚتٮ۪تھ چھِ یتھ آستانہِ عالیہس کِس صحنس اندر چھےٚ 11 بونہِ واقع، تہٕ یہِ چھےٚ سانہِ گامٕچ یعنی بونہِ ساروی کھۄتہٕ بٔڑ بارٕ خوٗبصوٗرتی۔ أتھۍ دوران ییٚمہِ ساتہٕ حضرت شیخ العالم رحمۃ اللہ تعالیٰ علیہ ییٚتٮ۪تھ قیام چھُ کوٚرمُت، چاہے تِمن تریشہِ ہٕنٛز ضروٗرت یا وضوٗوٕچ ضروٗرت چھِ پیٚمٕژ، تِمو چھُ پننہِ عصائے مُبارکہٕ سۭتۍ ییٚتٮ۪تھ تھوڑا کوٚرمُت تہٕ اَمہِ سۭتۍ چھِ ییٚتٮ۪تھ ترٛےٚ ناگ درٛامٕتۍ اور پوٗرٕ بونٮ۪ن گام چھُ اَمہِ تریشہِ سۭتۍ سیراب گژھان۔ ییٚتٮ۪تھ چھِ اَسہِ ترٛےٚ ناگ تہٕ بیٚیہِ چھُ مےٚ پٔتۍ کِنۍ ییٚکیٛاہ ییٚتٮ۪تھ اَکھ ناگ۔ ییٚمہِ ساتہٕ اَسہِ آستان شریٖفٕچ کانسٹرکشن ییٚتٮ۪تھ کٔر تہٕ تَتھ دوران درٛاو بیٛاکھ اَکھ ناگ۔ یہِ چھِ سورُے کراماتِ حضرت شیخ العالم رحمۃ اللہ تعالیٰ علیہ۔ اَسہِ برونٛہہ کَنہِ چھُ زٔمیٖنُک ساروی کھۄتہٕ سُہ ٹُکرٕ بہتر آسان، یَتھ پٮ۪ٹھ اللہ تعالیٰ سُنٛد ولی پنُن قیام یا پنُن ٹھہراو تراوان چھِ۔ اگرچہ حضرت شیخ العالم رحمۃ اللہ تعالیٰ علیہ تشریف فرما چھِ مشہوٗر جاے ژارِ شریٖفس اندر، مگر تِم چھِ کٔشیٖرِ ہٕنٛدِ رویہِ زٔمیٖن کہِ مُختٔلِف جاین پٮ۪ٹھ پنُن قیام کٔرمٕتۍ، چاہے سُہ رُپوَن ٲسۍتن، چاہے سُہ درٛیگام ٲسۍتن، چاہے سُہ دۄدٕ پتھر ٲسۍتن، چاہے سُہ برگاہ ٲسۍتن، چاہے سُہ چھِزکے ناڈ ناوکن ٲسۍتن۔ تہٕ غرض چھُ کہِ کٔشیٖرِ ہُنٛد چپہٕ چپہٕ چھُ حضرت شیخ العالم رحمۃ اللہ تعالیٰ علیہ چھٲنِتھ ترٛوومُت۔ تہٕ أسۍ بونِکۍ لُکھ تہِ چھِ خۄش نصیٖب کہِ تِمو تہِ چھُ أکِس دورس منٛز یور تشریٖف اوٚنمُت تہٕ کینٛہہ کال خٲطرٕ چھُکھ یتھ مُبارک جایہِ اندر یعنی قیام کوٚرمُت۔ أسۍ چھِ یہِ جاے بڑٕ احترام مانان تہٕ أسۍ چھِ یتھ جایہِ واریاہ احترام کران، تِکیازِ اگر ییٚمہِ بونہِ گامٕچ کتھ کرو، پرٛٮ۪تھ کانٛہہ نفر تہٕ پرٛٮ۪تھ کانٛہہ شخص چھُ یتھ جایہِ احترام کران، چاہے اسہِ تٔہر ٲسۍتن یا کانٛہہ مہرازس نکاح ٲسۍتن، نکاح برونٛہہ چھُ گۄڈٕ سُہ یتھ درگاہہِ پٮ۪ٹھ حٲضری دِوان۔ تہٕ اتھ سۭتۍ سۭتۍ کیٛاہ ہسٹری چھِ، اگر أسۍ وٕچھو، ییٚمہِ ساتہٕ سر والٹر لاورنس، یعنی ییٚمِس کٲشِر پٲٹھۍ عرفِ عامس منٛز لاورنس صٲب ونان چھِ، تِم چھِ آمٕتۍ کٔشیٖرِ سیٹلمنٹ کرنہِ۔ تہٕ ییٚمہِ ساتہٕ تِم یوٚتَتھ چھِ وٲتمٕتۍ تہٕ تِمو تہِ چھُ یہِ جایہِ پاک، یہِ صحنِ پاک حضرت شیخ العالم رحمتہ اللہ تعالیٰ سٕنٛدِس درگاہَس سۭتۍ جوٗڑِتھ تھوٚمُت۔ تِمو تہِ چھُ تَمہِ ساتہٕ ووٚنمُت کہِ یُس یہِ جایہِ پاک چھُ، یہِ چھُ حضرت شیخ العالم رحمتہ اللہ تعالیٰ سٕنٛدِس درگاہَس سۭتۍ تِمو مُنسلِک تھوٚمُت۔ اَمہِ مٔزیٖد چھِ اَسہِ ییٚتٮ۪تھ خانقاہ، یُس وٕنہِ انڈر کنسٹرکشن چھُ۔ انشاءاللہ چھِ اَسہِ اُمید کہِ سُہ کَرون أسۍ جلدی، یعنی کمپلیٖٹ۔ تہٕ تَتھ، یُس مسجد شریٖف چھُ، تَتھ تہِ چھُ اَسہِ، یُس تَمیُک ناو چھُ، یُس بورڈ چھُ، سُہ تہِ چھُ خانقاہ شیخ العالم رحمتہ اللہ تعالیٰ علیہ سٕنٛدِس ناوَس سۭتۍ اَسہِ مُنسلِک تھوٚمُت۔ کۄس شخصیت چھِ حضرت شیخ العالم رحمتہ اللہ تعالیٰ، اَسہِ نِش ہیٚکہِ نہٕ یہِ ایکسپلین گٔژھِتھ کینٛہہ۔ تہٕ اَسہِ سۭتۍ چھِ ییٚتٮ۪تھ حٲج صٲب، یِم وَنَن بیٚیہِ مزیٖد یَتھ آستانہِ عالیَس مُتعلِق یا کراماتِ حضرت شیخ العالم رحمتہ اللہ تعالیٰ علیہ مُتعلِق۔ حٲج صٲب، تُہۍ ؤنِو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ حظ چھےٚ ییٖژہن خبر ییٚمہِ زیارتٕچ کہِ بہٕ چھُس کم سے کم وٕنکیٚس 90 وُہُر، 90 پیٚٹھی آسہٕ بہٕ کینٛہہ، مےٚ چھےٚ 47 خبر پوٗرٕ، 47 منٛز کیٛاہ سَپُد۔ تہٕ تَنہٕ پٮ۪ٹھ ووت مےٚ وٕچھان کہِ یَتھ جگہَس پٮ۪ٹھ چھِ پرٛٮ۪تھ کانٛہہ احترام کران۔ ییٚمۍ فرمووُ تۄہہِ کہِ لالن صٲبَن چھےٚ پیمٲیشی کٔرمٕژ یَتھ، تَتھ چھُ اوسمُت میجرمٮ۪نٛٹ کرنَس ییٚمۍ سُنٛد بٕڈبَب، تٔمِس ٲسۍ علی خان ناو، بیٚیہِ اوس بیٛاکھ گامُک اَسہِ قادر شیخ۔ پَتہٕ چھُ لالن صٲب آمُت، تٔمۍ چھُ ییٚتٮ۪تھ بیوٗٹھمُت، ییٚتٮ۪تھ اوس ڈوٗنکُل، اَتھ اوس دوٚیمہِ کَنال ڈوٗنکلِس تَل حظ مٲدان۔ تٔمۍ چھُ اَتٮ۪تھ قیام کوٚرمُت، تَمہِ پَتہٕ دوٚپنَکھ، سُہ اوس چِلِم چٮ۪وان، انگریز اوس سُہ۔ تٔمۍ حظ دوٚپُکھ، أنِو جٔجیٖر تہٕ بہٕ چَمہٕ تَموکھ۔ تَموکھ نہٕ، ییٚتٮ۪تھ بوٚرُکھ نہ وۄنۍ آب، ییٚمہِ ناگہٕ منٛز بوٚرُکھ آب۔ تٔمۍ ییٚلہِ سُہ مارپیچ روٚٹ تہٕ تٔمِس کھوٚت سَرُپھ اَتھ سۭتۍ۔ تٔمۍ دوٚپ، ہے، ییٚتہِ کُس جگہ چھُ یہِ، کیٛاہ بہٕ کَتٮ۪تھ تھوٚوُس تۄہہِ؟ دوٚپُس، ہے، ییٚتٮ۪تھ چھےٚ زیارت۔ دوٚپُن، بے شک چھےٚ یہِ زیارت، یَتھ گژھِ احترام کَرُن۔ تٔمۍ حظ چھُ تَمہِ ساتہٕ یَتھ 1 کنال زٔمیٖن تھوٚمُت زیرِ سان۔ نہ، 2 کنال تھوٚو، اَکھ چھُن تھوٚمُت ہُتھ، بیٛاکھ چھُن تھوٚمُت یَتھ، یَتھ چھُ زیرِ کنال تھوٚمُت 1 کنال زٔمیٖن۔ کہِ تَنہٕ پٮ۪ٹھ حظ ووت مےٚ وٕچھان کہِ یَتھ چھُ احترام پرٛٮ۪تھ کانٛہہ کَران۔ یہِ چھِ زیارت تَمہِ وقتہٕ شیخ عالمن، نوٗر الدین عالمن ییٚتٮ۪تھ قیام کوٚرمُت، ییٚمہِ ساتہٕ بونہِ چھِ ییٚتہِ بٔستی چھِ ٲسمٕژ، ییٚتٮ۪تھ چھُنہٕ اوسمُت کٕہٕنۍ بَسان تَمہِ ساتہٕ۔ اَہَن، یِمَن بونٮ۪ن ہٕنٛز ایج کَتھ چھےٚ پَتہ؟ یِم کَر چھےٚ لاجمٕژ؟ تٔمِس تہِ مےٚ آسَن یِم برونٛٹھٕے لاجمٕژ کہِ تٔمۍ چھِ پنٛنہِ اَتھٕ تہِ کانٛہہ بوٗنۍ ییٚتٮ۪تھ لٲجمٕژ۔ کہِ تَنہٕ پٮ۪ٹھ ووت اَسہِ یہِ وٕچھان کہِ یَتھ جایہِ پاکَس چھِ احترام سٲری کَران تہٕ بے شک چھےٚ یہِ زیارت ییٚتٮ۪تھ، یہِ چھِ مےٚ پَتہ۔ تہٕ اَسہِ سۭتۍ حظ چھُ ییٚتٮ۪تھ میون ماما جی کھانڈے صٲب، تہٕ تِم تہِ وَنَن یَتھ زیارت شریٖفَس مُتعلِق۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد۔ محترم عزیز المقام جناب، تُہۍ چھِو یور آمٕتۍ کہِ اَمہِ غرضہٕ کہِ أسۍ وَنو تۄہہِ ییٚتٮ۪ن کہِ ییٚتٮ۪ن چھُ حضرت علمدار مُلکِ کشمیٖر رحمتہ اللہ علیہ تشریٖف تھوٚومُت، یۄس زَن سٮ۪ٹھاہ مُتبرک جاے چھِ، تہٕ لہذا اَتھ چھِ سٮ۪ٹھاہ احترام کران سٲری گام وٲلۍ، یِم نیٚبرٕ تہِ یِوان، تِم تہِ کران چھِ اَتھ زبردست احترام۔ تہٕ ییٚتٮ۪ن اوس یہِ آستان شریٖف، یہِ کینٛہہ کالا گوٚو، 2-4 ؤری گٔے اَتھ تعمیٖر کٔرمٕتِس۔ اَمہِ برونٛہہ تہِ اوس اَکھ آستان شریٖف اَکھ ییٚتہِ، تہٕ تِم، یہِ ہسا یہِ، مطلب، گٔے بونہِ لنٛگ پیوٚو تہٕ پَتہٕ گِرے تِم۔ تہٕ تَمہِ پَتہٕ گوٚو نہٕ سُہ تعمیٖر کینٛہہ، تہٕ وۄنۍ کوٚر اِنشاء اللہ اَسہِ 2-4 ؤری گوٚو، اَتھ چھُ زیرِ کنسٹرکشن یہِ، تہٕ یہِ چھِ أسۍ تعمیٖر کران۔ تہٕ لہذا یہِ چھِ سٮ۪ٹھاہ مُتبرک جاے۔ تہٕ أسۍ کیٛاہ ہٮ۪کو ؤنِتھ، بُزرگن نِش چھُ بوٗزمُت کہِ تِم تِم کرامات چھِ ییٚتٮ۪ن ظٲہِر گٔمژٕ، یُس نہٕ أسۍ بیان ہٮ۪کو کٔرِتھ کینٛہہ۔ تہٕ ییٚتہِ اوس نہٕ آب سٲرسٕے گامَس کِہیٖنۍ، ٹوٹل نہٕ کِہیٖنۍ۔ یۄس یہِ آبٲدی وٕنکیٚس چھِنہ ییٚتہِ، مطلب، وٕنکیٚس نَوَن محلَن پٮ۪ٹھ چھِ وٕنکیٚس ییٚتٮ۪ن یۄس یہِ آبٲدی، کہِ آب اوس ییٚتی پٮ۪ٹھ ٲسۍ نِوان نَٹٮ۪ن منٛز آب، تیٚلہِ اوس نہٕ یہِ نَلکَن ہُنٛد آب واب اوس نہٕ کِہیٖنۍ۔ تہٕ ییٚتی پٮ۪ٹھ ٲسۍ نِوان آب، سٮ۪ٹھاہ ٲسۍ یَتھ، مطلب، بُتھ وُتھ تہِ، وضوٗ وضوٗ تہِ ٲسۍ کَران ییٚتنٕے۔ وۄنۍ ترٛوو پَتہٕ گورمٮ۪نٛٹَن یہِ نَلکہٕ وَلکہٕ وغیرہ شغیرہ، تہٕ اَسہِ کٔر یَتھ پَتہٕ پابنٛدی، یورٕ دِژ تار وار وغیرہ شغیرہ بنٛد ونٛد دیُت، تہٕ یہِ تھوٚو یُس جگہن اَسہِ، مطلب، یہِ ہسا یہِ گٔنٛڈِتھ، تاکہِ یَتھ روزِ حفاظت۔ تہٕ لہذا یہِ چھِ سٮ۪ٹھاہ مُتبرک جاے۔ أسۍ کیٛاہ ہٮ۪کو بیان کٔرِتھ؟ تہٕ لہذا تۄہہِ ووٚنوُ حٲج صٲبُن کہِ یوٚتام لارنس صٲب یُس زَن انگریز اوس، تِم چھِ یوٚتَن وٲتمٕتۍ، تِمو چھِ یَتھ تھٲومٕتۍ جناب عٲلی 1 کنال تہٕ 19 مرلہٕ زٔمیٖن چھِ یَتھ درٕج۔ کوٗت چھُ؟ 1 کنال تہٕ 19 مرلہٕ زٔمیٖن، ناگ ہٮ۪تھ، اَکھ چشمہ۔ تہٕ اَمہِ علاوٕ چھُ جناب عٲلی 1 مرلہٕ اوسمُت تَمہِ ساتہٕ مسجد تَل۔ کَتھ منٛز چھُ؟ مسجد سۭتۍ۔ تہٕ تَمہِ پَتہٕ بَڑٲو اَسہِ مسجد، اَتھ یہِ زٔمیٖنَن تہِ گٔے اَتھ چھُ واریاہ وٕنکیٚس۔ لہذا اَمیُک فوٹو تہِ ترٛٲیِو جناب عٲلی، ییٚمیُک زَن اَسہِ رِکارڈ چھُ۔ چَندَس منٛز تھوٚومُت پٹھوٲرۍ رِکارڈ۔ اَمیُک تہِ یہِ تھٲیِو اَتھ رِکارڈَس سۭتۍ سۭتۍ تُہۍ جناب، یُس اَسہِ پٹھوٲرِس نِش اوٚنمُت چھُ۔ یَتھ تُلِو تُہۍ فوٹو جناب، یہِ تھٲیِو تُہۍ اَتھ سۭتۍ۔ اَمہِ علاوٕ کووِڈَس دوران آو پیٖر صٲب اکھ اَسہِ یورٕ، یُس زَن جنابِ عالی بیٖروٗ، تحصیٖل بیٖروٗ منٛز روزان چھِ، تِمو تھوٚو تشریٖف۔ تہٕ اَسہِ اوس تَمہِ برونٛہہ تہِ تِمَن سۭتۍ، مطلب، تِہِنٛدِس بابہٕ صٲبَس، تِہِنٛدِس بٕڈِ بَبَس سۭتۍ واسطہٕ، تہٕ تِمو کوٚر واریاہ ہیٚلٕپ۔ یہِ چھُ گۄڈے خۄدایَس تہٕ رسوٗل سٕنٛز مہربٲنی تِہُنٛد۔ تہٕ تِمو ییٚتہِ، مطلب، یہِ ہسا بنووُکھ باڈی، یَتھ کوٚرنووُکھ تعمیٖر زبردست پٲٹھۍ۔ تہٕ یَتھ منٛز کینٛہہ گُزٲرِشات تِمو پننہِ زبٲنۍ فرمٲومٕتۍ چھِ، یِم زَن بہٕ پیش کرٕ تۄہہِ برونٛٹھ کنہِ، تہٕ اَتھ کٔرِو تُہۍ ذرا تھوڑا بہت عکس بندی۔ بونٮ۪ن ناگس منٛز چھُے تختے، ادٕ کم بختے سٔنۍ زِ زانٛہہ۔ کیٛاہ چھُکھ ونان، اتہِ چھُنہٕ کینٛہہ تَے، ادٕ کم بختے سٔنۍ زِ زانٛہہ۔ با ادب با نصیب چھُ ہر وقتے، بے ادب بے نصیب چھُ کمتر۔ خۄش گژھ وٕچھتے لال جوہر تَے، ادٕ کم بختے سٔنۍ زِ زانٛہہ۔ أنٛدۍ پٔکۍ ناگس چھے مسجد تَے، یُس آو لولہٕ سان تٔمۍ وٕچھ جاے منٛز باغ، ناگس چھُے مُرشِد تَے، ادٕ کم بختے سٔنۍ زِ زانٛہہ۔ بنڈارٕ برونٛٹھے وُچھُم رہبرا تَے، أنٛدۍ أنٛدۍ یکھ ٲسِس ژۄشوَے یار، دربار وُچھُم علمدار سُنٛد تَے، ادٕ کم بختے سٔنۍ زِ زانٛہہ۔ عشقٕچ شراکھ پیٚیہِ یَس وٲنِج تَے، تٔمۍ وُچھ پٔزۍ پٲٹھۍ اصلُک مُقام، بونہِ ناگ چھُے تس مرہم تَے، ادٕ کم بختے سٔنۍ زِ زانٛہہ۔ أنٛدرِم حال چھُے میون پیٖرس تَے، ہر وقتہٕ روزِ سُے مہربان، شاہِ جاوید آمُت تختس تَے، ادٕ کم بختے سٔنۍ زِ زانٛہہ۔ والسلام۔ اَسہِ سۭتۍ حظ چھِ نذیٖر احمد تہٕ یِم تہِ وَنَن اَتھ آستانہِ شریٖفَس مُتعلِق۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میانٮ۪ن یارن دوستن سان، بہٕ چھُس نذیٖر احمد میٖر، سُرس یار بونٮ۪ن روزان، یتھ آستان شریٖفس ہمساے حظ۔ اللہ تعالیٰ سُنٛد لاکھ لاکھ شُکُر، أسۍ تہِ چھِس عزت کران تہٕ اَسہِ تہِ چھُ عزتھٕے کران حظ۔ اَسہِ تہِ چھےٚ وٕچھمٕژ واریاہ حساب کِتاب یَتھ کیٛاہ دٔلیٖل چھےٚ، کیٛاہ چھُ باقٕے کرامژٕ بُزرگن نِش، باقین نِش۔ اَسہِ نِش حظ چھُ یِوان پیٖر صٲبن بیٖرو کنہِ گوٚنٛڈ پٮ۪ٹھ حظ۔ گۄڈٕنٮ۪تھ اوس یِوان تُہُنٛد فادر صٲب، تٔمِس اوس ناو غلام محمد۔ تَمہِ پَتہٕ حظ اوس یِوان، تٔمِس برونٛہہ اوس یِوان دادٕ صٲب، تٔمِس برونٛہہ بیٛاکھ۔ پَتہٕ حظ آو جاوید صٲب، یہِ اوس، أمِس چھُ ناو جاوید صٲب حظ۔ یہِ آو پَتہٕ اَسہِ نِش، مدیٖنَس منٛز اوس یہِ 7 ؤرِیَن، 7 وُہٕرۍ حظ آو یہِ تورٕ۔ گۄڈٕنیُک مُلاقات گوٚو أمِس مےٚ سۭتۍ حظ، تَتی بیٖرو حظ۔ پَتہٕ ووٚن أمۍ پَنٕنۍ، دوٚپ، مےٚ ہسا چھُ تَرُن بونٮ۪ن۔ مےٚ، چلو بے شک تُہۍ تٔرِو تہٕ کینٛہہ چھُنہٕ حظ پَرواے۔ منٛزٕ حظ گوٚو اچانک کینٛہہ ٹایما، ؤری گوٚو، یہِ پیوٚو وٲتِتھ شامَس بٲگۍ اچانک۔ پَتہٕ حظ ووت یہِ یوٚت گامَس منٛز تہٕ آو، دِژ أمۍ نِش راتھ، دِژ أمۍ اَتہِ ہمسایَس نِش بیٚیِس نِش، تٔمِس چھُ ناو غلام رسول وگے، تِہِنٛدِ دِژ أمۍ راتھ۔ سَمکھیو مےٚ کالَے تہٕ دوٚپُن، ہے، یِتھ پٲٹھۍ چھِ ییٚتہِ، یِتھ پٲٹھۍ زیارت۔ أمۍ ووٚن مےٚ برونٛہہ کیٛاہ دٔلیٖل چھےٚ، کیٛاہ نہٕ۔ دوٚپمَس، کینٛہہ چھُنہٕ پَرواے، پَتہٕ وٕچھو حظ کیٛاہ بَنہِ تہٕ کیٛاہ کَرو۔ پَتہٕ حظ کوٚر اَسہِ مشوَرٕ تہٕ أمِس ہاے مےٚ یِم زیارتہٕ ویارتہٕ سارے حظ اَتہِ۔ مگر أمۍ ووٚن گۄڈٕ اورَے، أمِس ٲس نہٕ پَتہ، أمۍ ووٚن گۄڈٕ اورَے کوٚتنَس کوٚتنَس چھُ اَسہِ گژھُن حظ۔ یہِ راز چھُ مے یوت پَتہ، بیٚیہِ چھُ پیٖر صٲبَس، باقٕے چھَنہٕ یہِ پَتہ کٲنٛسہِ حظ۔ پَتہٕ ووٚن مےٚ، مےٚ ہٲو مےٚ زیارت، پَتہٕ ووٚن أمۍ، دوٚپُن، ہے، یَتھ چھِ یِتھ پٲٹھۍ کَرُن، آستان چھُ یَتھ اوسمُت، ییٚتٮ۪ن سُہ چھُ بَناوُن، باقٕے چیٖز چھِ کَرٕنۍ۔ دوٚپمَس، ہے، کینٛہہ نہ حظ چھُ پَرواے، یہِ چھُ اوسمُت برونٛہہ پٮ۪ٹھ آستان، ییٚتہِ اوس یِوان باقٕے۔ اَکہِ دۄہ حظ آو بُزرگ اَکھ، سُہ چھُ وَنان بَتہٕ وُرُر حظ چھِ تَتھ وَنان۔ پَتہٕ حظ اوس سُہ ژار، تٔمۍ چھُ ووٚنمُت مےٚ پانَس برونٛہہ کَنہِ حظ ووٚنمُت چھُ تٔمۍ مےٚ یہِ راز۔ دوٚپُن، پَتہٕ سَمکھیو مےٚ سُہ، سُہ تہِ اوس مٔتۍ لٲنہِ منٛزٕے حظ اوس سُہ تہِ۔ پَتہٕ آو سُہ ژٲرۍ کِنۍ یَپٲرۍ کِنۍ حظ، پیٚٹھۍ کِنۍ پایدٔلۍ ٲسۍ تِمَن دۄہَن گژھان ییٚتہِ پٮ۪ٹھٕ۔ اَسہِ چھِ 2 گھنٹہٕ لَگان یَپٲرۍ کِنۍ ژار پایدٔلۍ یِنَس تہِ تہٕ گژھنَس تہِ حظ، مرگہِ کِنۍ۔ پَتہٕ حظ وٲتۍ أسۍ یوٚت تہٕ یہِ سَمکھیو مےٚ، دوٚپُن، ہے، مےٚ دوٚپُس، ہے، ژٕ وَن سا مےٚ چاچا اَکھ کَتھ، ژٕ اگر مرگہِ نِش ووتُکھ، ژٕ کیٛازِ پھیوٗرُکھ اَتھ واپَس؟ پَتہٕ ووٚنُن، دوٚپُن، ہے، مےٚ ہسا گٔے اَکھ دۄہ دٔلیٖل، بہٕ ہسا آس یَپٲرۍ کِنۍ بۄن یَپٲرۍ ژٲرۍ کِنۍ پایدٔلۍ حظ مرگہِ کِنۍ۔ دوٚپُن، پَتہٕ ہسا کٔر مےٚ کٲم، ییٚلہِ بہٕ اوٚتَن ووتُس، اَتہِ ہسا روٚٹُس بہٕ کینٛژھو نفرو۔ دوٚپُکھ، ہے، ژٕ کیٛاہ یور کران ژیٖرۍ؟ مےٚ ہسا گوٚو اَمہِ دۄہ ژیر، دوٚپُکھ، ژٕ کیٛاہ ژیٖرۍ کران؟ مےٚ دوٚپُکھ، ہے، بہٕ اوسُس ژار شیخ العالم سٕنٛدِ زیارتَس منٛز، مےٚ ہسا گوٚو ژیر تہٕ 10 کاہ آسہٕ اَمہِ ساتہٕ بَجَن۔ دوٚپُن، بہٕ ہسا ووتُس اوٚتَن تہٕ یِم ہسا روٚٹُس بہٕ۔ دوٚپُکھ، ژٕ کِتھ پٲٹھۍ چھُکھ یور یہِ وٕنکیٚنَس ژیٖرۍ؟ ژٕ کِتھ پٲٹھۍ چھُکھ یور پَکان وٕنکیٚنَس؟ بہٕ ہسا اوسُس ژار، مےٚ ہسا گوٚو ژیر تہٕ بَس۔ پَتہٕ ہسا ووٚن یِمو، ژٕ کر سا وۄنۍ کٲم اَکھ کَتھ، وۄنۍ آے ژےٚ شیخ العالم ؤسیٖل، ژٕ نیر سا وۄنۍ یَپٲرۍ کِنۍ۔ اَپٲرۍ کھوٚتُس بُتھِ کُن، بہٕ ووتُس، پَتہٕ ووتُس بیٚیہِ واپَس حظ تور۔ پَتہٕ کٔر تٔمۍ کٲم، دوٚپُن، پَتہٕ ہسا ووٚنُم أمۍ اَتٮ۪ن، دوٚپُن، ہے، اگر ہسا وۄنۍ ژٕ أسۍ ییٚتٮ۪ن، ژےٚ دیُتُتھ وۄنۍ شیخ العالم سُنٛد توٚبرُک اَسہِ شیٖرِنۍ کٲشِر خان۔ وۄنۍ ہسا آے ژےٚ ؤسیٖلہٕ یور، وۄنۍ ییٚمہِ کُن ہسا چھُے ژےٚ بیٚیہِ یَتھ کرٛیڈ، اَمہِ برونٛہہ کُن ہسا ترٛاوَن نہٕ ژےٚ کِہیٖنۍ حظ۔ تہٕ اس لیے کر ژٕ کٲم، ژٕ نیر یَپٲرۍ۔ دوٚپُن، بہٕ ہسا ووتُس پَتہٕ نٮ۪صٕف روز گرٕ، مگر ووتُس کَپٲرۍ کِنۍ؟ ہُپٲرۍ کِنۍ، پیٚٹھۍ کِنۍ حظ درٛاو، مگر یَپٲرۍ دیُتہَس نہٕ وَسنہٕ حظ۔ یِم کرامٲژ چھِ، بیٚیہِ ٲسۍ بُزرگ برونٛہہ یِوان یور حظ، تِم ٲسۍ کران برونٛہہ بۄنہٕ کَنہِ یَتھ نالَے منٛز، یِم ٲسۍ آسان چَپنہِ، یہِ بوٗٹھ ٲسۍ، یور ٲسۍ نہٕ کھسان، تِم ٲسۍ اَتھَس منٛز تُلان حظ۔ مےٚ چھُ پنٛنہِ فِکرِ منٛز حظ وٕچھمُت، مگر أسۍ چھِ تِم نہ، أسۍ چھِنہٕ وٕچھان سُہ ادب، سُہ چھُنہٕ کران أسۍ حظ کُنہِ چیٖزسٕے۔ أسۍ چھِ وَنان، وَلہٕ حظ پَکان چھِ اوٗرۍ تہٕ باقٕے وَسَلام۔ بوٗنۍ چھَنہ بٔڑ بوٗنۍ، ناگ چھُ اَکوے اَتھ تَل، بوٗز حظ؟ ییٚمہِ وقتہٕ اَتھ أسۍ صفٲیی ٲسۍ کران کہِ اَمہِ وقتہٕ آسہٕ اَتھ منٛز، اَتھ ناگَس منٛز آسہٕ گاڈٕ زٕ، نر تہٕ مادٕ ٲس اَتھ منٛز گاڈ۔ سۄ ٲسۍ أسۍ کھالان بالٹیٖنَس منٛز، سۄ ٲسۍ أسۍ تھاوان پَتہٕ ہیٚرِ کَنہِ، یوٗت کال أسۍ ناگَس صفٲیی کَرو، پَتہٕ ٲسۍ ترٛاوان بیٚیہِ اَتھ منٛز۔ یہِ چھِ سَنٕنۍ لایق کَتھ کہِ اگر نر تہٕ مادٕ زٕ آسَن، تِم ما روزَن زٕے؟ تِمَن چھَنہ بَچہٕ کٔشی آسان، تِم آسَن نا ناگ بوٚرمُت گاڈَو سۭتۍ؟ نہ، تِم آسہٕ واریاہَس کالَس اَسہِ وٕچھِ تِمَے زٕے آسہٕ آسان۔ مگر تِمَن اوس تاج آسان پٮ۪ٹھٕ کَنہِ، تِمَے زٕ آسان۔ بیٚیہِ ٲسۍ أسۍ ترٛاوان ناگَس منٛز، تِم آسہٕ بیٚیہِ زٕ، بیٚیہِ ؤری ٲسۍ تِم بیٚیہِ آسان تِتھَے پٲٹھۍ۔ اَکہِ ؤری حظ کھوٚت سہلاب یَتھ، یَپٲرۍ آو سہلاب تہٕ اَتھ ناگَس آو سہلاب منٛز، تِم گاڈٕ زٕ کھژٕ ہیوٚر دۄنوَے۔ تِمنٕے سہلابَن تِم ترٛایَن بۄنہٕ کَنہِ۔ اَکھ ٲس مٔمٕژ، بیٛاکھ ٲس رَژھا وٕنہِ، زُو اوس تٔمِس تہٕ سۄ کھٲج اَسہِ تہٕ سۄ تہِ مٔیہِ پَتہٕ۔ کہِ ناگ چھُ اوسمُت اَتٮ۪تھ، یِہٕنٛز بیٹھک چھِ ٲسمٕژ ییٚکیٛاہ ییٚتٮ۪تھ حظ، ہُتٮ۪تھ وضوٗ کَرُن، ییٚتٮ۪تھ چھِ یِم ٲسمٕتۍ عبادت کَران ییٚتٮ۪تھ، اَتٮ۪تھ ٲس بِلکُل جاے شیٖرِتھ ٹھیٖک پٲٹھۍ۔ اَسہِ بدلوو نا وۄنۍ یہِ جاوید صٲب آو تہٕ جاوید صٲبَن دوٚپ، ہے، اَستان چھُ بَناوُن ییٚتٮ۪تھ۔ ییٚمہِ ساتہٕ اَسہِ ییٚتٮ۪تھ بہبوٗد یَتھ ترٛٲو اَستانَس، یہِ آب کھوٚت گۄڈٕنٮ۪تھ، یہِ ووت یوٚتَتھ۔ یہِ چھِ نٔو کرامت۔ آب کھسہِ بۄن کھسہِ ہا کِنہٕ ہیوٚر وَسہِ یہِ؟ یہِ وَسہِ ہا بۄن۔ مگر یہِ کھوٚت علمدارَن تٕہٕنٛدِ برکت سۭتۍ، یہِ کھوٚت یوٚتَتھ۔ یہِ بَنیو اَسہِ بیٛاکھ توٚبرُک ییٚتٮ۪تھ۔ بیٚیہِ اوس نہٕ یَتھ جایہِ پَکَس سۭتۍ اوس نہٕ کھیٖرِتھ ہٮ۪کان کانٛہہ۔ أسۍ ہٮ۪کہٕ ہاو نہٕ یَتھ تھوڑا میٚژِ پیوٗنٛت تہِ ہٮ۪کہٕ ہاو نہٕ أسۍ ییٚتٮ۪تھ ؤلِتھ کِہیٖنۍ، یا پَتہٕ ہٮ۪کہٕ ہاو لٔنٛڈ ژٔٹِتھ۔ نہ، جاوید صٲبَن دوٚپ، دوٚپُن، مےٚ چھُ لاگُن یَتھ ڈوزر حظ لوگُن یَتھ۔ یَتھ لوگُن ڈوزر۔ ساروی دوٚپ، دوٚپُکھ، ہے، أمِس چھُ وۄنۍ جان دیُن تہٕ اَتھ بَنہِ نہٕ وۄنۍ کینٛہہ۔ مگر اِنشاء اللہ خۄداے سٕنٛدِ مدتہٕ سۭتۍ، یہِ ہسا علمدار سٕنٛدِ مدتہٕ سۭتۍ تٔمِس گوٚو نہٕ خلل ولل کینٛہہ۔ أسۍ ٲسۍ ییٚتٮ۪تھ، تَمہِ ساتہٕ ٲسۍ أسۍ ترٛےٚ، کھنٛڈے صٲب اوس، بیٚیہِ اوسُس بہٕ ییٚمہِ مورٕ کۄکَر پوٗت ییٚتٮ۪تھ۔ تہٕ ییٚمِس گوٚو کیٛاہ تام ییٚتٮ۪تھ ٹھوٗکُر ہیوٗ لوٚگُس تہٕ باقٕے گوٚو نہٕ ییٚتہِ کینٛہہ۔ تہٕ یہِ چھِ جاوید صٲبٕنۍ اَسہِ مہربٲنی، ییٚمۍ یہِ جگہ ییٚتٮ۪تھ اَسہِ وۄنۍ مُنتخب کٔرِتھ دیُت کہِ زیارت بَناوٕنۍ ییٚتٮ۪تھ، یہِ چھِ تٕہٕنٛزٕے۔ سۄ چھُنہٕ وۄنۍ ییٚتہِ کینٛہہ۔ ییٚتہِ حظ ووٚنمو مےٚ، ووٚن یُس یہِ ڈوٗنکُل اَتٮ۪تھ اوس، اَتٮ۪تھ اوس دفتر لٔگِتھ، اَتٮ۪تھ اوس سٲری کینٛہہ بیٚہان۔ پَتہٕ حظ ییٚلہِ یہِ ڈوٗنکُل أتہِ أمۍ زٔمیٖندارَن ژوٚٹ یہِ ڈوٗنکُل، تہٕ تَمہِ پَتہٕ چھُس بہٕ خوابَس منٛز وٕچھان، تہٕ وۄنۍ چھُنہٕ زیادٕ ظٲہِر بٲطِل وَنُن تیوٗتاہ کینٛہہ۔ تہٕ مےٚ حظ وٕچھ خوابَس منٛز، مےٚ وٕچھ ییٚتٮ۪تھ پانٛژھ زٔنۍ آیہِ ییٚتٮ۪تھ، یِمو کوٚر بِستَر گول ییٚتٮ۪تھ۔ یِتھ پٲٹھۍ علاوٕ وٲلۍ چھِنہ بِستَر گنٛڈان، یِمو کوٚر بِستَر گول تہٕ مےٚ دوٚپ، ہے، تُہۍ کوٚت گٔژھِو؟ پانٛژھ زٔنۍ وٕچھ مےٚ۔ دوٚپُکھ، ہے، اَسہِ گوٚو ییٚتٮ۪تھ کھینچل تہٕ لہذا نیرو أسۍ ییٚتہِ وۄنۍ۔ یِم درٛاے ییٚمہِ وَتہِ مغرب کہِ طرفہٕ درٛاے یِم، ہور تام چھِ مےٚ یِمَن نظر۔ دوٚپُکھ، یِم درٛاے ییٚمہِ وَتہٕ۔ یِم ٲسۍ درٛامٕتۍ ییٚتہِ، بے شک ٲسۍ یِم ییٚتٮ۪تھ درٛامٕتۍ۔ یِم آے وۄنۍ بیٚیہِ واپَس، ییٚلہِ ییٚتٮ۪تھ یِہُنٛد جگہ آسہِ بیٚیہِ شور۔ نَتہٕ حظ ٲسۍ یِم درٛامٕتۍ۔ آز چھِ بِلکُل یِم ییٚتٮ۪تھ یِہٕنٛز مجلِس آز تہِ سَپدان، اِنشاء اللہ۔ یہِ حظ اوس ناگ اَتٮ۪تھ، اَتہِ اوس گام ٲس یِوان آب، ہۄچھرَس تام نِہان تِم آب اَتٮ۪تھ۔ پَتہٕ ییٚلہِ شیٖن اوس پٮ۪وان، پَتہٕ ٲسۍ یِم دَرٕ کہِ ذٔریعہٕ آب نِوان بۄن کُن کَران، بۄنہٕ اوسُکھ نوڑ لوگمُت گامَس منٛز، وَندَس ٲسۍ یِم سُے آب کھٮ۪وان، یعنی کہِ گُپَن تہِ ٲسۍ چٮ۪وان، تِم تہِ ٲسۍ چٮ۪وان، سُے آب ٲسۍ یِم چٮ۪وان۔ پَتہٕ اوس یہِ ناگ اَسہِ ییٚتٮ۪تھ شوٗرمُت، اَتھ پٮ۪ٹھ ٲسۍ اَسہِ ییٚتٮ۪تھ اوس جنٛگُل زبردست۔ یٲر اَکھ ٲس اَسہِ ژٔٹمٕژ، سۄ ترٛٲو اَسہِ اَتھ پٮ۪ٹھ کوٗٹۍ بَنٲیِتھ، کَم سے کَم 10 گٔج کوٗٹۍ ٲسۍ، تِم ٲسۍ اَتھ پٮ۪ٹھ ترٛٲومٕتۍ اَتہِ۔ اَتہِ حظ بَنوو بۄنہٕ کَنہِ جامع چھُ اَسہِ، گامُک جامع اوس اَسہِ سُے۔ تہٕ پَتہٕ چھِ تِم جامع حظ تعمیٖر کَران تہٕ تَتہِ اوس کھڑ پینچ، تٔمِس اوس ناو رمضان میٖر، جنتی ٲسِنَس اللہ تعالیٰ کٔرِنَس۔ دوٚپنَکھ، ہے، پٔکِو بۄنہِ ناگہٕ پٮ۪ٹھ اَنو تِم کوٗٹۍ تُلِتھ، لاگو أسۍ مسجد، اَسہِ چھِنہٕ گَرٕ نِنۍ یِم کینٛہہ۔ دوٚپُس، ہے، ییٚلہِ ژٕ چھُکھ وَنان اَنو۔ پَتہٕ آے یوٚتَتھ تہٕ أسۍ بُلٲیِکھ، ییٚمۍ سُنٛد بٕڈبَب اوس، ییٚمۍ سُنٛد مول اوس، تہٕ دوٚپُکھ، ہے، یِم کوٗرۍ چھِ اَسہِ نِنۍ۔ اَسہِ دوٚپُکھ، ہے، کوٚت نِیِو تُہۍ؟ یِم ہے چھِ اَتھ پٮ۪ٹھ تھٲومٕتۍ اَسہِ، تُہۍ کَتہِ نِیِو یِم؟ دوٚپُکھ، ہے، نہ، دَپان چھِ، یِم چھا کینٛہہ وَگٮ۪ن گَرِکۍ؟ أسۍ نہ سا نِمو یِم۔ اَسہِ دوٚپ، ییٚلہِ زبردستی نِیِو تہٕ نِیِو۔ تہٕ نِیِکھ حظ تُلِتھ۔ یِمو نی کالہٕ دِگرَن بٲگۍ تُلِتھ تہٕ صُبحن چھِ أسۍ وٕنہِ، أسۍ آے مسجد منٛز نٮ۪مازِ تہٕ یِم کوٗرۍ ٲسۍ أنۍمٕتۍ تہٕ بیٚیہِ تھٲومٕتۍ اَتھ پٮ۪ٹھ برابر کٔرِتھ۔ اَسہِ دوٚپُکھ تٔمِس کھڑٕ پینٛچَس، مےٚ، ہے، یہِ کیٛاہ؟ دوٚپُن، ہے، شوٹھے ماریوکھ، اگر نہٕ بہٕ یِم بیٚیہِ کھالہٕ ہا واپس، تٔمۍ حظ أنۍ تہٕ بیٚیہِ تھٲوِن أتھی۔ ییٚتہِ کِس چیٖزَس چھُنہٕ بَنان کھٮ۪چل کَرُن کِہیٖنۍ۔ یِم کرامٲژ آسہٕ ییٚتٮ۪تھ بَنان۔ تہٕ پَتہٕ حظ أنۍ تِمو، تِمو تھٲے بیٚیہِ أتھی یِم۔ تِم کوٗرۍ تھٲیِکھ بیٚیہِ أتھی صحت سلامت۔ پَتہٕ آسہٕ تِم ٲسۍ پَرُس تام ٲسۍ موٗجوٗدٕے تِم کوٗرۍ۔ یہِ نہ حظ اوس نہٕ بَنان ییٚتیُک، ییٚتِکۍ نہ حظ اوس نہٕ زِنۍ لٔنٛڈ بَنان تُلٕنۍ کِہیٖنۍ۔ اگر زَن کٲنٛسہِ وَنہِ ہا، ییٚتہِ اوس درویش اَکھ اَسہِ، تٔمِس اوس ناو رحیم خان ناو، تٔمِس ییٚلہِ کانٛہہ گژھِ ہا تہٕ تٔمِس ٲس پٔری اَکھ خبر وَنان، دوٚپنَس، گژھ بونہِ ناگ پٮ۪ٹھ نِزِ بونہِ لٔنٛڈ پھٕٹرٲوِتھ، یہِ زٲلزِ دانَس منٛز، پَتہٕ پیٖسزِ یہِ تہٕ یِہوٚے لٲگزِ اَتٮ۪تھ، ییٚتٮ۪تھ تکلیٖف چھُے۔ تَمہِ سِنہِ سۭتۍ اوس تٔمِس فرق گژھان، ییٖژ ٲس ییٚتٮ۪تھ اَمِچ اَصالت۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله نحمده ونستعينه ونستغفره. الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وصحبه وبارك وسلم عليهم أجمعين. أما بعد، فقد قال الله تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. وقال رسول الله صلى الله تعالى عليه وسلم: من عادى لي وليا فقد آذنته بالحرب. وقال الله تبارك وتعالى في شأن عظمة حبيبنا صلى الله عليه وسلم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل وسلم على سيدنا مولانا محمد معدن الجود والكرم وآله الكرام وابنه الكريم وبارك وسلم عليهم أجمعين. آمنت بالله، صدق الله مولانا العظيم، وبلغنا رسوله النبي الأمين المتين الكريم، ونحن على ذلك من الشاهدين الشاكرين. الحمد لله رب العالمين. اللهم صل على سيدنا محمد عبدك وحبيبك ونبيك ورسولك النبي الأمي وعلى آله وصحبه وبارك وسلم عليهم أجمعين. محترم حضرات، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ اللہ تعالیٰ سُنٛد چھُ احسان، اللہ تعالیٰ سُنٛد چھُ کرم، بالائے کرم، ییٚمۍ أسۍ پننٮ۪ن بندن منٛز شُمار کٔرۍ، اور بیٚیہِ ٲسِن بے شُمار درود و سلامن ہٕنٛز بٲرِش بر ذاتِ نبی رحمت صلی اللہ تعالیٰ علیہ وسلم، یِہنٛدِ صدقہٕ طفیل الحمدللہ اللہ تعالیٰ ہن اَسہِ اُمتی آسنُک شرف بخشن۔ تہٕ الحمدللہ یُس زیارت درگاہ حضرت شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ تعالیٰ علیہ، اَتھ ذاتِ مقدس متعلق چھِ واریاہ اعلیٰ ذات، صفاتن منٛز چھِ واریاہ اعلیٰ ذات، اعمالن منٛز چھِ واریاہ کردٲری، گُفتٲری، اخلٲقی۔ تہٕ سیدنا شیخنا شیخ العالم رحمۃ اللہ تعالیٰ علیہ، پٲرۍ پٲرۍ لٔگۍ زِ ہے تس پیغمبرس، یس سٕنٛدِس دورس رحمت چھےٚ جٲری۔ کٲلۍ ییٚلہِ حق لگہِ روضِ محشرس، تٔسۍ کُن اُمیدوار آسن سٲری۔ واوو گرٛیاو میانہِ ون حضرتس، ونتس کتھن میانٮ۪ن ہُنٛد مضموٗن۔ بہٕ حض لگس پٲری مۄہرِ نبوتس، وۄنۍ پیوم ژیتس گرٛٮ۪کہِ زِ نوٗن۔ اللہ تعالیٰ سُنٛد کرم چھُ، بالائے کرم چھُ، یُس یہِ درگاہ شریف چھےٚ، درگاہ حضرت شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ تعالیٰ علیہ، یہِ چھےٚ تحصیل ژوڈرِس منٛز، تحصیل ژوڈرُک اکھ گام یتھ ونان چھِ بونین۔ تہٕ الحمدللہ ڈسٹرکٹ چھُ یِمن بڈگوم یِوان۔ یتھ زیارت شریفس پٮ۪ٹھ چھُ قیام گاہ، یعنی یہِ تشریف تھوٚومُت حضرت شیخ پاکن علیہ رحمہ۔ تہٕ وننہٕ چھُ یِوان، ییٚمہِ ساتہٕ حضرت شیخ برحق ذمہ دارِ کشمیر، علمدارِ کشمیر، شیخنا شیخ العالم شیخ سخی نور الدین بادشاہ رحمۃ اللہ تعالیٰ علیہ اتھ مقامس پٮ۪ٹھ وٲتۍ، اسہِ چھُ پننٮ۪ن مُرشِدن نِش یِہوٚے بوٗزمُت۔ ییٚمہِ ساتہٕ تِمو اَتہِ قیام کوٚر، تشریف تھٲوکھن، پتہٕ ٲسۍ یِمن واریاہ پنٕنۍ سٲتھی سۭتۍ۔ تُہۍ چھِو وٕچھان الحمدللہ، یہِ چھُ سورُے بیابان، یہِ چھُ واریاہ ہِل علاقہٕ، جنگل چھُ الحمدللہ یہِ۔ تہٕ تَتھ اثناہَس منٛز حضرت شیخ برحقس اوس اللہ تعالیٰ سٕنٛز عبادتس منٛز ٲسۍ یِم ییٖتیٛاہ محو، ییٖژاہ عبادت کٔر یِمو اللہ تعالیٰ سٕنٛز، ییٖژ، مطلب، سانہِ دٔسۍ یی نہٕ ییٖژ عبادت کینٛہہ۔ اللہ تعالیٰ سُنٛد ٹوٹھ ؤلی چھُ یہِ، واریاہ ٹوٹھ ؤلی چھُ اللہ تعالیٰ سُنٛد یہِ۔ لیکن اللہ تعالیٰ سٕنٛدۍ نبی صلی اللہ علیہ وسلم فرماوان، "من عادى لي وليا فقد آذنته بالحرب۔" تۄہہِ منٛز کُس اکھ آسہِ سُہ یُس اللہ تعالیٰ سٕنٛدٮ۪ن ٹاٹھٮ۪ن سۭتۍ جنٛگہِ وِزِ کَرُن۔ کانٛہہ اَکھ چھُنہٕ تھاوان طاقت کہِ أسۍ کَرو، اللہ تعالیٰ بَچٲیِن، اللہ تعالیٰ سٕنٛدٮ۪ن ٹاٹھٮ۪ن ہٕنٛز برخلٲفی یا گُستٲخی۔ لیکن شیخ پاک فرماوان رحمتہ اللہ تعالیٰ علیہ، فرماوان، ییٚمہِ ساتہٕ بہٕ اَتِچ ووتُس، اَتِچ واتنہٕ پَتہٕ کوٚر مےٚ أکِس سٲتھیَن عرض، یہِ اوس پہاڑ، واریاہ بوٚڑ پہاڑ اوس۔ أتی لٔگۍ یِم عرض کرنہِ، یا حضرت مرشد پاک، اَسہِ پیٚیہِ آبٕچ ضوٚرَتھ، آب چھُنہٕ ییٚتٮ۪تھ کینٛہہ۔ تہٕ بُزرگ چھِ تواریٖخَس منٛز کران یہِ رقم نوٹ، فرماوان، شیخ برحقن فرمووُکھ، آبَس کیٛاہ چھُو کرُن؟ فرموو، حضرت، وضوٗچ ضوٚرَتھ پیٚیا یا آبٕچ چٮ۪نٕچ ضوٚرَتھ پیٚیا؟ بہرحال، تَمہِ پَتہٕ فرمان حضرت شیخنا شیخ العالم شیخ سخی نور الدین، یِمن اللہ تعالیٰ ہن یوٗتاہ طاقت اوس دیُتمُت۔ اللہ تعالیٰ فرماوان، اللہ تعالیٰ سُنٛد نبی فرماوان، ییٚمہِ ساتہٕ اللہ تعالیٰ سُنٛد بنٛدٕ زٔمیٖنَس پٮ۪ٹھ، روزِ زٔمیٖنَس پٮ۪ٹھ روٗزِتھ اللہ تعالیٰ سٕنٛدِس یادَس منٛز محو گژھان چھُ، عبادتَس منٛز محو گژھان چھُ، پَتہٕ چھُ أمۍ سٕنٛدۍ اعضا بَنان۔ اعضا دٔپِتھ گوٚو، وٕچھُن چھُ آسان اللہ تعالیٰ سُنٛد، بظٲہِر چشم چھِ آسان ولی سٕنٛز، بوزُن چھُ آسان اللہ تعالیٰ سُنٛد، بظٲہِر سماعت چھِ آسان گوشے مُبارک، یعنی کَن چھِ آسان أمِس ولی سٕنٛدٮ۪ن، کَرُن چھُ آسان قُدرتُک، اَتھٕ چھِ آسان دستِ مُبارک ولی سٕنٛدۍ۔ یعنی یہِ کینٛہہ اغراض مقاصد۔ اللہ تعالیٰ چھُ فرمان قرآنِ مُقدس، مےٚ ہسا کٔر جِن اور تمام یُس کہِ رویہِ زٔمیٖنَس پٮ۪ٹھ مخلوٗق چھِ، یہِ کٔرٕم صرف محض پننہِ عبادتہِ خٲطرٕ مےٚ پٲدٕ۔ یعنی یِم کرن صرف میٲنۍ عبادت۔ لیکن تتھ منٛز فرسٹ کیٹگری منٛز چھِ أسۍ یِوان اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ، بعد از نبی، بعد از صحابہ، بعد از تابعین، تبع تابعین، یعنی یتھ دمس تام ولیانِ عظامو چھِ ییٖژاہ محنت تہٕ مشقت کٔرمٕژ یہِ دیٖن اسلام الحمدللہ پرموٹ کرنہٕ خٲطرٕ۔ الحمدللہ یوٗتاہ کوٚر فاروٲڈ یِمو یہِ پننیو اخلاقو سۭتۍ، پننیو کردارو سۭتۍ، پننیو گُفتارو سۭتۍ۔ توے چھِ صوٗفی درس دِوان۔ صوٗفین ہُنٛد اکھ قول چھُ، صوٗفی چھُ ونٲنی مِلن ژار۔ مِلن سار چھِ وَنان۔ صوٗفی چھُ اخوتُک نام۔ صوٗفی ییٚمہِ ساتَن درس چھِ دِوان، یِم چھِ رٕژ گایِڈ لاین کران، رٕژ درس دِوان۔ صوٗفی دربارن منٛز چھِو تُہۍ what ever وٕچھان، اَتھ منٛز چھِ ہیٚنٛدۍ تہِ یِوان، الحمدللہ، سِکھ تہِ یِوان، غیر مُسلِم تہِ یِوان، مُسلمان تہِ یِوان۔ گویا اَتہِ چھُنہٕ کٕہٕنۍ ایوایِڈ یِوان کرنہٕ، کٲنٛسہِ ہُنٛد ذات چھِنہٕ اَتہِ اِگنور یِوان کرنہٕ۔ کیٛازِ؟ صوٗفی چھِ وَنٲنی، یُس مِلژار کَرِ، ییٚمِس اَندَر مِلن سار آسہِ، اخوتُک درس چھُ دی، محبتُک درس دی۔ لیکن ولیانِ کشمیٖرن ہٕنٛز کَتھ ییٚمہِ ساتہٕ أسۍ تُلو، الحمدللہ، یَتھ کٔشیٖرِ پیوٚو اَسہِ ناو پیٖرٕ وٲر۔ فرمان عرض کوٚرُن، یا حضرت، آبٕچ چھِ ضوٚرَتھ۔ شیخ برحق لٔگۍ یورٕ فرماونہِ، کانٛہہ پرواے چھُنہٕ۔ اللہ اللہ۔ عصایہِ مُبارکَس کوٚرُکھ حُکُم، اللہ تعالیٰ ہَس کُن کوٚرُکھ عرض، اَتہِ گوٚو یہِ چشمہٕ، یَتھ الحمدللہ ناگہَن تۄہہِ آسہِ ماشاء اللہ وٕچھمٕژ، اَتہِ گوٚو یہِ ظٲہِر۔ اچھا، پَتہٕ تھوٚو اَسہِ ناو الحمدللہ تَتھ، بظٲہِر وٕچھ مےٚ الحمدللہ سُہ خواب تہِ وٕچھ مےٚ۔ تہٕ فرموکھن، تَتھ بدلوو اَسہِ ناو، تَتھ تھوٚو ناو شفا ناگ اَسہِ۔ تہٕ لیکن یُس یہِ کنسٹرکشن الحمدللہ اَتہِ چھےٚ، اَتھ کنسٹرکشنس یُس زیرِ تعمیٖر اَسہِ چھُ، اَتھ جایہِ چھِ تمام درویش ملنگ مٔتۍ آمٕتۍ۔ یہِ اوس بِٹھاکہٕ۔ اگر راوُنٛڈَس کٲنٛسہِ ایریاہَس منٛز آسہِ ہے کٲنٛسہِ مٔتِس، کٲنٛسہِ ملنگَس ڈیوٗٹی، کٲنٛسہِ فقیٖرَس آسہِ ہا ڈیوٗٹی، سُہ اوس نہٕ راتَس گَرٕ منٛز یِوان کینٛہہ، تَمہِ پَتہٕ اوس اَتہِ واتان، قیام گاہ اوس، سُہ اوس اَتٮ۪تھ تشریٖف تھاوان، راتھ کَڑان پَنٕنۍ۔ لیکن یہِ اوس واریاہ بوسیٖدٕ سَپدیمُت۔ تقریٖباً ژورو ؤریو پٮ۪ٹھ، الحمدللہ، پانٛژو ؤریو پٮ۪ٹھ کوٚر اَسہِ بنڈار، الحمدللہ، تَتٮ۪ن۔ شُکر اللہ تعالیٰ ہَس کُن۔ سنگِ بُنیاد چھِ اَمِچ ترٛٲومٕژ مےٚ گۄنہہ گارَن، 26/11/2020۔ بروزِ دۄہ اوس اَمہِ ساتَن برٛٮ۪سوار، تہٕ غوثِ پاک سُنٛد دۄہ اوس 11 ربیع الثانی 1442 ہجری اوس، ییٚمہِ ساتَن نٔو بُنیاد پیٚیہِ آستانہِ شریٖفَس۔ تہٕ الحمدللہ یُس تۄہہِ تعمیٖر وٕچھان چھُو، یہِ چھُ سورُے تۄہہِ برونٛہہ کَنہِ موٗجوٗد۔ اَتھ چھِنہٕ کانٛہہ آوُٹ فنڈِنٛگ یِوان کینٛہہ، بلکہِ مُریٖدیٖن، مُحِب، یار، دوس اَتٮ۪تھ یِوان۔ آز تہِ چھُ معموٗل، ییٚمہِ ساتَن گامَس اَندَر شٲدۍ چھِ آسان، مہراز چھُ کانٛہہ یِوان، سُہ چھُ اَتٮ۪تھ یِوان نیاز ترٛاوان، کٲنٛسہِ بَچہِ رٔنٛگۍ پرٛابلِم آسان، کانٛہہ چھُ بٮ۪مار آسان، یعنی what ever کانٛہہ تہِ مُشکِلات اگر کٲنٛسہِ چھُ آسان، سُہ چھُ اَتٮ۪تھ کھَسان اللہ تعالیٰ سٕنٛدِس ٹٲٹھِس زارٕ پارٕ کَران۔ اچھا، وٕچھِو تُہۍ مقام، یہِ چھُ قیام گاہ، اَتھ چھُکھ تھَکھٕے یوت دیُتمُت، تشریٖف چھُکھ تھوٚومُت یُتھ رۄتبہٕ، یَتھ شیخِ کٲمِل تشریٖف تھٲوِتھ آسہِ پانہٕ، الحمدللہ۔ یَتھ جایہِ تِمو عبادت آسہِ کٔرمٕژ۔ اَسہِ چھُ نزدیٖک گام یَتھ، تقریٖباً 2 گھنٹُک سفر چھُ ییٚتہِ پٮ۪ٹھ، ییٚمہِ گامہٕ پٮ۪ٹھ، بونہِ پٮ۪ٹھ تالہ گاہ درے گام، 2 گھنٹہٕ چھُ لگان توٚت تام۔ ییٚتہِ 12 ؤرِین عبادت کٔر حضرت شیخ کامل، الحمدللہ۔ جنگل بیابانن منٛز چھُس بہٕ گژھان، الحمدللہ۔ اَتہِ چھِ أسۍ وٕچھان، أکِس جایہِ چھِ مےٚ وٕچھمٕژ، مےٚ نِش چھُ تَمیُک پروٗف موٗجوٗد، الحمدللہ۔ تَتھ کَنہِ پٮ۪ٹھ چھِکھ تشریٖف تھٲومٕژ، تَتہِ چھِکھ نٮ۪ماز پٔرمٕژ۔ تَتھ چھِ پاے مُبارک وٕنہِ تہِ۔ لیکن ییٚتہِ پٮ۪ٹھ واریاہ دوٗر، ساس واد کِلوٗ میٖٹر چھُ دوٗر جنگل۔ مطلب، بہٕ چھُس تور تَتھ باہہِ منٛز گژھان، تَتہِ چھُ مال آسان، بٔکٕروال، کٲشِرۍ چوپان وغیرہ آسان، پَنُن مال رَچھان۔ تَتہِ چھُس بنڈارٕ بہٕ کَران۔ تَتہِ چھُ بغداد پٮ۪ٹھ آمُت، سُہ چھُ اولادِ جنابِ غوث الاعظم دستگیٖر حضرت سید جانباز بغدادی رحمتہ اللہ تعالیٰ علیہ۔ سُہ ڈسٹرکٹ پُلوٲمِس منٛز اکھ نیوٗر یِوان، بوٚڑ بار جنگل اکھ یِوان۔ تَتہِ تہِ چھُس بنڈار بہٕ، الحمدللہ، تَتہِ چھُ بنڈار، سُہ چھُ آسان، جوٗنَس منٛز چھُ آسان مےٚ تَتہِ بنڈار۔ بیٛاکھ درگاہ چھُ یَپٲرۍ، اَتہِ تہِ چھُ الحمدللہ اللہ تعالیٰ سٕنٛز ٹٲٹھ بیٖٹھمٕژ۔ تَتھ چھُ مشہوٗر وَن، یہِ ہسا چھُ المہٕ نٲگۍ، سُہ چھُ جنگلَس منٛز۔ کانٛہہ نیٹ ؤرٕک چھُنہٕ تَتہِ الحمدللہ۔ تقریٖباً 2 گھنٹن ہُنٛد سفر چھُ ییٚتہِ پٮ۪ٹھ توٚت تام۔ مطلب، پیدل چھِ أسۍ تور، تَتہِ تہِ چھُس بنڈار بہٕ کران۔ تہٕ مین بنڈار چھُس پننِس فقیٖر سٕنٛدِ درگاہَس پٮ۪ٹھ کران گرِ، الحمدللہ۔ سُہ چھُ مےٚ آسان اگسٹ کِس رٮ۪تَس منٛز۔ تہٕ گویا وَننُک غرض چھُ صوٗفیتُک، اُخوتُک درس چھُ یِہوٚے، مِلن سار۔ اللہ تعالیٰ سٕنٛدٮ۪ن ٹاٹھٮ۪ن نِش گٔژھِو، اللہ تعالیٰ سٕنٛدٮ۪ن ٹاٹھٮ۪ن ہٕنٛز تعلیٖم پٮ۪ٹھ کٔرِو تُہۍ عمل۔ لیکن یَتھ درگاہَس مُتعلقن ییٚمہِ ساتَن اَتٮ۪تھ یہِ اَسہِ کنسٹرکشن سورُے کوٚر الحمدللہ، تَمہِ پَتَن حٲج صٲب چھُ الحمدللہ تۄہہِ کُنیوٗ أمِس سۭتۍ تعارُفن تہٕ یا باقٕے مزیٖد چھِ اَسہِ۔ پَتہٕ کوٚر اَسہِ الحمدللہ اَکہِ دۄہ اَتھ مُتعلقن سٔرٕچ پننہِ جایہِ تحقیٖق۔ اَتٕچ اگر کانٛہہ بے حُرمتی ٲس گژھان، سُہ سزا اوس گامَس لگان۔ لیکن یہِ کوٚر اَتٕچ بنٛد، اَتھ کٔر بنٛدِش۔ آز اگر الحمدللہ مُسلمان اَپٲرۍ چھُ کھسان، سُہ چھُ دَپان، نہ، یہِ چھِ خاص جاے، اور چھےٚ تہِ خاص جاے، ییٚتہِ آب درٛاو۔ یہِ آب اوس تمام ایرپورٹس پکان، سرینگرس پکان، چھانہٕ پوٗرِس ٹاونس، ہر جایہِ گژھان۔ تہٕ ینہٕ وۄنۍ آبٕچ فیسلٹی اور الحمدللہ گٔے، تَنہٕ گوٚو کٹ آف یہِ، باقٕے گامَن کُن نیوٗکھ یہِ۔ لیکن ہر جایہِ ہوٚکھۍ ناگ، ناگن تہِ گوٚو آب ہر جایہِ کم۔ ییٚمہِ ساتہٕ گرمی ہٕنٛدۍ حالات چھِ واتان، اللہ تعالیٰ سُنٛد کرم چھُ، شیخ بارکن تھوٚو تشریٖف فرما، اتھ آبس چھنہٕ کمی گژھان کینٛہہ۔ کوتاہ چھِ کڑان تہِ الحمدللہ برقرار چھُ روزان۔ توے چھُ مےٚ اتھ مُتعلق اتھ الحمدللہ لیوٚکھمُت، بونٮ۪ن ناگس منٛز باغ چھُ تختے، ادٕ کم بختے سٔنۍزے زانٛہہ۔ بونٮ۪ن ناگس منٛز باغ چھُ تختے، ادٕ کم بختے سٔنۍزے زانٛہہ۔ کیازِ چھُکھ ونان ییٚتہِ چھُنہٕ کینٛہہ تھے، ادٕ کم بختے سٔنۍزے زانٛہہ۔ کیازِ چھُکھ ونان ییٚتہِ چھُنہٕ کینٛہہ تھے، ادٕ کم بختے سٔنۍزے زانٛہہ۔ عشقٕچ شرٛاکھ پیٚیہِ یَس وٲنِج تَے، تٔمۍ وُچھ پٔزۍ پٲٹھۍ اصلُک مُقام۔ عشقٕکۍ شرٛاکھ یَس پیٚیہِ وٲنِج تَے، تٔمۍ وُچھ پٔزۍ پٲٹھۍ اصلُک مُقام۔ بونٮ۪ن ناگ چھُے تس مرہم تَے، ادٕ کم بختے سٔنۍزے زانٛہہ۔ کیازِ چھُکھ ونان ییٚتہِ چھُنہٕ کینٛہہ تھے، ادٕ کم بختے سٔنۍزے زانٛہہ۔ لیکن تٔمِس سَننہٕ خٲطرٕ گژھن تِم چشمہٕ آسنہِ، یِمو چشمو أسۍ وٕچھو اتہِ کیٛاہ چھُ۔ کۭتیاہ چھِ تِم الحمدللہ یِم اسہِ نِش یِوان چھِ، اتہِ چھِ زارٕ پار کران، الحمدللہ اللہ تعالیٰ چھُ حلِ مُشکِل تِمن کران۔ کۭتیاہ بٮ۪مار چھِ گژھان، بیٚیہِ چھِنہٕ أزِچ تواریٖخ کینٛہہ، مطلب قلندرِ زمان الحمدللہ، قلندرِ دوراں، اولادِ رسول اللہ صلی اللہ علیہ وسلم، حضرت سید میرک صاحب کاشانی رحمۃ اللہ تعالیٰ، تِہُنٛدِس تواریٖخس مُتعلق تہِ چھُ یِوان، تِمن مُتعلق تہِ تِمو چھُ تشریٖف تھٲومٕژ اتہِ۔ بٔڑۍ مطلب بارستہٕ ملنگ یِم چھِ ٲسمٕتۍ ییٚمہِ ایریِکۍ، ییٚمہِ علاقہٕ کٮ۪ن، یعنی یہِ ٲسۍ یَتھ أسۍ کٲشِر پٲٹھۍ وَنو بیٚہنہٕ پٮ۪نٛڈ یَتھ وَنان چھِ۔ مٔتۍ ٲسۍ پَتہٕ یِوان، قیام گاہ حضرت شیخ پاک اوس تشریٖف تھٲومٕژٕے، مٔتۍ ٲسۍ یِوان، تِم ٲسۍ بیٚہوان اَتہِ۔ گوٚو أکِس اِنسانَس چھُ سونٛچُن یَتھ وقتَس اَندَر، اگر أسۍ تہِ بیٚہمو کُنہِ جایہِ، خبر سانہِ سۭتۍ ما ژَلی کانٛہہ۔ لیکن شیخ پاکو اگر تشریٖف تھٲو، لَچھِ بٔدۍ مقامات چھِ تِم، ساسہٕ بٔدۍ مقامات چھِ تِم، بِتخصیٖص وادی کشمیٖرَس منٛز، ییٚتہِ زیارت چھِ گژھان تبرُکاتَن ہٕنٛز، شیخ بارکَن ہٕنٛز۔ کُنہِ جایہِ چھُ عصاے مُبارک، کُنہِ جایہِ چھُ کُلہاے مُبارک، اچھا، کُنہِ جایہِ چھُ کھرٛکَے مُبارک، یعنی یِم تہِ تبرُکات یِمن سۭتۍ مُنسلِک ٲسۍ۔ اللہ تعالیٰ ہن اوس یوٗتاہ کمال دیُتمُت، اللہ تعالیٰ ہن اوس یوٗتاہ بجر دیُتمُت، ییٖتیٛاہ ٲسۍ عبادتس محو۔ حضرت میٖر محمد سید ہمدٲنی رحمۃ اللہ تعالیٰ، سیدنا امیر کبیر سٕنٛدۍ فرزند، ییٚمہِ ساتہٕ تِم مُلاقاتس آیہِ حضرت شیخ پاکس، پتہٕ گٔے تِم یہِ وننہٕ خٲطرٕ مجبوٗر، فرموو، "اَسہِ دیٖزیو دستِ بیعت۔" تہٕ حضرت شیخ کٲمل فرموو، حضرت شیخ کٲملو فرموو، علمدارِ کشمیٖرو فرمووُکھ، "نہ، تُہۍ چھِو سید خاندانٕکۍ، تۄہہِ چھُو ایپرِشیٹ کران، welcome کران، تُہی دِیِو مےٚ بیعت۔" لیکن تِمو کوٚر ییٚمہِ کتھِ ہُنٛد اظہار، أسۍ کرو حضرت شیخ برکت سۭتۍ بیعت۔ یعنی یہِ چھُ وُنہِ کشمیٖرَس منٛز کٕم گُمناتھ چھِ، کٕم فقیٖر چھِ۔ توے فرماو حضرت قلندر زمان، فقیٖر دوران، شمس فقیٖر رحمۃ اللہ تعالیٰ، "ژٕ وَس سانہِ سۄدرس سوٚن، محیط کیٛاہ زانہِ تی اوٚن۔ سہل چھا معنی بوزُن تہِ زانن گاٹٲلی۔" گویا یِمن کتھن چھُنہٕ آسان سہل، مطلب، سنہِ یِم راز چھِنہٕ، یہِ چھُ سیٖرِ اسرار، یِم راز چھِنہٕ یِتھ کٔنۍ۔ یِم راز، مطلب، راز حٲصِل کرٕنۍ، یہِ چھےٚ لۄکٕٹ کتھا؟ یِمن رازن منٛز گژھُن، یِمن طریٖقن پٮ۪ٹھ پکُن، یِمو چھُ پریکٹِکل اپنومُت۔ گوٚو صوٗفین ہُنٛد کردار یُس چھُ، یہِ چھُ پریکٹِکل۔ یعنی ییٚمہِ ساتہٕ لقد کان لکم فی رسول اللہ اسوۃ حسنہ أسۍ وٕچھو، تَمیُک پریکٹِکل چھُ صوٗفی دِوان کٔرِتھ وٕنکیٚنس۔ لیکن أکِس اِنسانَس چھُ پَتہٕ سَنُن، اَتھ پٮ۪ٹھ غور کَرُن۔ تَوَے چھُ حضرت شیخ برحق، یِم یَتھ کٔشیٖرِ ذِمہٕ دار چھِ، یِمَن 12 ؤرِین عبادت کرنہٕ پَتہٕ درٛاے گامچِس اَتھ سرزمیٖنَس پٮ۪ٹھ جلوہ گر گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ لیکن درٛاے گامٕکۍ تہِ کۭتیٛاہ خۄش قسمت، سُہ جاے کۭژاہ خۄش قسمت، یَتھ یِم بیٚہنٕے، پَتہٕ ییٚتہِ 12 ؤرِین عبادت کَرَن، تہٕ سُہ مقام، تَمہِ جایہِ ہُنٛد مقام کیٛاہ آسہِ؟ اللہ، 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 اللہ۔ تہٕ اللہ تعالیٰ کٔرِنو تۄہہِ حفاظت۔ تُہۍ چھِو ماشاء اللہ یہِ آواز واتناوان چَپَس چَپَس دُنیاہکِس کوٗنَس۔ لیکن اَسہِ چھُ یُتُے الحمدللہ عقیٖدٕ کہِ یِمَن ہر جایہِ ییٚتہِ ولیانِ کشمیٖر چھُ، اِنسانَس چھُ اللہ تعالیٰ سٕنٛدِس دربارَس منٛز پَنٕنۍ حال ترٛاوٕنۍ تہٕ زارٕ پارٕ وَدُن، پَتہٕ وٕچھُن کردار یِمَن صوٗفیَن ہُنٛد، گُفتار وٕچھُن صوٗفیَن ہُنٛد، مقام وٕچھُن صوٗفیَن ہُنٛد۔ آز گٔے مطلباً 400 ؤری، 200 ؤری، 300 ؤری، 100 ؤری، what ever یہِ کینٛژھا تہِ گوٚو، شیخ برکت دُنیا ترٛٲومٕتِس، لیکن ساسہٕ بوٚد لُکھ، لَچھٕ بوٚد لُکھ چھِ عُرسہِ مُبارکَس منٛز آسان۔ دوٗر دراز علاقو پٮ۪ٹھ چھِ یِوان۔ اَسہِ تہِ الحمدللہ 5 ؤری وٲتۍ بنڈارَس ییٚتہِ کران الحمدللہ۔ ختمات چھِ آسان ماشاءاللہ اَتہِ۔ باقٕے ؤری کِس ؤریَس چھُ آسان پَکان عاشق۔ کانٛہہ چھُ کَٹھ اَنان، ماران چھُ، تاہرِ چھِ گژھان، نیاز چھُ گژھان، نظر نیاز الحمدللہ۔ لیکن آز چھُ ادبُک یہِ مُقام، اگر آز تہِ الحمدللہ تَتہِ کھسہِ کانٛہہ، بڑٕ احتیاط چھُ کران یِمن چیٖزن۔ دَپان ییٚتہِ چھِ تشریٖف تھٲومٕژ جنابِ حضرت سخی نور الدین نورانی رحمتہ اللہ۔ اللہ تعالیٰ دِیِن اَسہِ زیادٕ وننہٕ کھۄتہٕ عمل کرنُک توفیٖق، بیٚیہِ دِیِن اُہُنٛدِس یُس یہِ طریٖقہ کار چھُ، اَتھ پٮ۪ٹھ دِیِن پَکنُک توفیٖق۔ اللہ تعالیٰ نوٲزنو تۄہہِ تہِ، اللہ تعالیٰ کٔرِن سانٮ۪ن یارن دوستن مُحِبن تہِ دستگیٖری، عالم اسلامس کٔرِن حفاظت۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين۔ السلام علیکم ورحمۃ اللہ۔ فاینلی حظ چھِ أسۍ کران، یُس اَسہِ ایڈمنسٹریشن چھُ، چاہے سُہ ڈسٹرکٹ ایڈمنسٹریشن چھُ یا بلاک ایڈمنسٹریشن چھُ یا اَسہِ پَنُن ییٚتٮ۪تھ وِلیج ایڈمنسٹریشن چھُ، پنچایت باڈی چھِ، تِمن چھِ سانہِ طرفہٕ اکھ مودبانہٕ گُزٲرِش کہِ یہِ چھُ سُہ مُبارک جگہ۔ اگر کانٛہہ وَنہِ اَسہِ بونیُک شان تہٕ شوٗب کیٛاہ، أسۍ چھِ وَنان دربارِ حضرت شیخ العالم رحمتہ اللہ تعالیٰ علیہ۔ کیٛازِ پرٛٮ۪تھ کانٛہہ شخص چھُ یَتھ جگہس ریسپیکٹ کران۔ تہٕ سٲنۍ گُزٲرِش روزِ تِمن تہِ کہِ تِم اگر کینٛہہ فنڈٕس ییٚمہِ خٲطرٕ واگُزار تھاوَن، تاکہِ یہِ جگہ یُس وُنہِ انڈر ڈیولپٕے چھُ، یہِ گژھِ ہا واریاہ ڈیولپ۔ کیٛازِ یہِ چھِ شوٗب سٲنۍ، ییٚمہِ گامٕچ شوٗب۔ تہٕ یِتھ کٔنۍ پٔتمہِ لٹہِ اَسہِ پَنُن پونٛسہٕ تہِ کینٛہہ یُس جمع اوس، یا تِمو تہِ کوٚر اَسہِ کینٛہہ ہیلپ، تہٕ یۄس یَتھ فینسِنٛگ گٔے یہِ أنٛدۍ أنٛدۍ، تہٕ تِہُنٛد چھِ أسۍ شُکُر گُزار۔ یا یِم ٹھیکہٕ در صٲب ٲسۍ اَسہِ، ٹھیکہٕ در چھُ ہمیشہِ تھوڑا زیننٕچ کوٗشِش کران کُنہِ کامہِ منٛز، مگر تِمو آسہِ چَندٕ منٛزَے 10 رۄپیہِ ترٛامژٕ، یورُک آسہِ نہٕ تِمو زیوٗنمُت، تِمو تہِ کٔر دِلو جان سان یَتھ کٲم، تہٕ أسۍ چھِ تِہُنٛد تہِ شُکُر گُزار، تِہُنٛد تہِ شُکُر گُزار۔ تہٕ بیٚیہِ چھِ اَسہِ اُمید کہِ یۄس اَسہِ پَنٕنۍ وِلیج ایڈمنسٹریشن چھِ یا پنچایت باڈی چھِ، تہٕ تِمن چھِ اَسہِ یِہوٚے اُمید کہِ تِم اگر تھوڑا یَتھ توجہ دِن، تہٕ ییٚتٮ۪تھ ٲس وُنہِ واریاہ کٲم کرنٕچ ضروٗرت، تہٕ یا اَسہِ یَپٲرۍ ناگ چھِ تھوڑا، یِمن ٲس شیہر پٲر کرنٕچ ضروٗرت، یا آستانہِ عالیہ چھُ، اَتھ ٲس تھوڑا شیہر پٲر کرنٕچ ضروٗرت۔ تہٕ أسۍ چھِ پَنُن تہِ پونٛسہٕ اَتھ یوٗتاہ اَسہِ گژھان چھُ، تیوٗتاہ چھِ ہٮ۪کان یہِ أسۍ کٔرِتھ۔ تہٕ مگر تَمہِ مٔزیٖد تہِ چھِ اَسہِ اُمید کہِ اگر تِمن تام سٲنۍ آواز واتہِ، تِم دِن یہِ یوکُن خاص توجہ، کیٛازِ یہِ چھُنہٕ کٲنٛسہِ گرٕ کیُتھ کینٛہہ، یہِ چھُ دربارِ حضرت شیخ العالم رحمتہ اللہ تعالیٰ علیہ۔ تہٕ بیٚیہِ چھُس بہٕ وَنان، سانہِ گامٕچ شوٗب تہٕ لوٗب چھےٚ دربارِ حضرت شیخ العالم رحمتہ اللہ تعالیٰ، چاہے ییٚتیُک آب ٲسۍتن، چاہے ییٚتیُک یا مسجد شریفس منٛز چھِ أسۍ نٮ۪ماز پٔرِتھ تہٕ سلام چھِ أسۍ حضرت شیخ العالم رحمتہ اللہ کران۔ اَمہِ کھۄتہٕ خوٗبصوٗرت چیٖز چھُنہٕ مےٚ پننہِ زندگی منٛز باسان کِہیٖنۍ۔ تہٕ سٲنۍ روزِ یِہوٚے اُمید، تہٕ أسۍ چھِ تُہُنٛد تہِ شُکُر گُزار، رضا لاینز، کہِ تۄہہِ آیو یور، تۄہہِ کوٚروٕ یہِ ویٖڈیو ییٚتٮ۪تھ رِکارڈ، تہٕ أسۍ چھِ تُہُنٛد تہِ شُکُر گُزار۔